به ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. قال الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم وعاشروهن بالمعروف. وقال النبي صلى الله عليه وسلم وأتزوج النساء فمن رغب عن سنتي فليس مني أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. الله درسكم جميع شما أرحم وصنع تعريف تهليل تسبيح تحميد يمسري جيز يمسري أذكار تشوبة بس أي خاطس يسوى هذا هو درود وسلام واسم جناب محمد رسول الله صلى الله عليه وسلم يمو يب أمة الإسلام يدين الإسلام. حمد و ثنا تو درود و سلام پر یہ مجلس مجلس نکاح یت مجلس اندر شو وکنس دون سال ہمشیر دون فرد بشرن سے نکاح رسول اللہ تعالی کرے ابتداء سے مزمو کے رب کرے ان دونوں کی بچن ہو یہ رشتہ کامیاب و کامران. اصل چھو یا دولس اندر نکاح کرو انتہائی آسان مگر نکاح کرو چھو نکاح پالو تو نکو چھ زندگی پر تم پتن سکون سان گزار نچگو تھوڑا کٹن کرو چھو نکاح چھو سوئی نکاح یو شریعت کے اصول قواعد و ضوابطن تحت رہ یا تو نکاح سی مزن اصول قواعد و ضوابط آسان سو نکاح چھو زیادہ سکال اس پانوں ہم ہم کی سان کے کان کے کان اس کو یہ مجلس مقرر مسجد شریف یا مسجد شریف اس کو جو دیو کے نصری کر اپ دور محسوس یم داو منٹ برداشت کر کر اس یہ مجلس مقرر کہ اس پر ہونے کا مسجد شریف نہ جو غیر نکاح پڑھو جو گری ٹینڈرس مز نکاح پڑھن سو چھ جو البتہ مسجد مز نکاح پڑھن چھ تو وانا بہتر بہتر چھ ہم موجود تکیاد مسجد چھ سو جائی یس مسجد دون فریقن پانون رلاو یس مسجد امیر اس میں غریب اس پانون رلاو یس مسجد عالات ادنا شخص اس پانون رلاو یس مسجد لوکل پانون دور آئی
তো মসজিদে আন্দার মানুষদের জুতা পতন খালা মসজিদ চ ইত্তেহাদ ইত্তেফাক দার জবাব মসজিদ চ ইউনিটি হুম দার জবাব ই মসজিদ মুকরর ইস করম শখসিয়ত আতাল আস আন্দার ই চ বাস ই মওজুদ তাকি লুক গসন ই সারি জমা সাফাস মজন গড় গরিব বাকি আমির বাকি সাফাস মজন গড় ওত ইন সে জিগা কা আমির হে কি মসজিদ মজ বলি তো চ গরিব শখস জরুরত পরি সাফাস বলো দে গড় নি গসা তিকাজ মসজিদ চ গোছ জাত স মিলকিয়ত মসজিদ চ মিলকিয়ত ওয়াহদহু রব ফরমা ওয়া আনাল মাসাজিদ আল্লাহ ফালা তাদউ আল্লাহ আহাদা মসজিদ চ আল্লাহ তাআলা সুনগার ইম তে রোই জমিন আস পর মাসাজিদ চ তিমন তমাম মাসাজিদন চ রব্বন করমস পানস কো নিস ওন চ পান মে ইতিহাদ জরুরত আল্লাহ তাআলা তরি পান মে ইতিহাদ আজাদ রব গর্নেস রব বানাইনেস কইতে আস নাম তমাম ये दिलन हम कुदूरत दिलन हम नफरत ये जो मस्जिद मदन खत्म हो सकता बोल जो मोई संदर खसी कर आज कलो कृष्ण बोल जो मोई संदर खसी कर बोल अगर ये नु वाज पाके ब्याग बोल जो सो बात डोल बिक वाज पाका मगर मस्जिद जो सो मस्जिद मदन जो कुन सातन दनवाई ब दनवाई ब एक्सी सफस मस एक्सी जाए फसा ता तो चु दोन बायन बासान के मस्जिद छु सुजाय इस मस्जिद दोन फरी कर पानो नरला और अब करें यमन दोन बसन के पानो में इजहाद याता यमन दोन बसन के करें इत्तेफाक याता रब ताईना जरूरत जरूरत असार निज के समझो ये किस कालस निकाह उसूलन तहत गसी की किस कालस चु निकाह कामयाब के निकास मोमेंट जो गवर्नमेंट उसूल यूस ये निकास जो ये जो असालत है ये जो वकालत है क्या लड़के जो पाने या जाए मौजूद ये जो वाली असल ये क्या है जो लड़का से जो खत्म ही निकाह बोझन एमसी जी ये जिंदगी न थे कि लड़के पाने दर को भी उसूल नशन खबर रख सकती हूँ प्रोग्राम दार चुदिए तो रख सकती हूँ प्रोग्राम जो है अगर सोन हम शेर बोजान छ सो नूर अलन अगर न बोजान छ तिल छ तिम बोजन खत यूर सो मुल वकील वकील जो हक फर्ज खतवे निका बोजन पत बोजना उनको बच पूर बोजना और तवे या जाय छ लड़के जो मौजूद यम बोजन पान शफ वे खतवे निका और एम पतन छ यमन दोन लड़कन गवाज यमन दोन गवान कुछ तो क्या जरूरत है गवाज یمن دون گوان چھ ضروری پرسن تو کیا ضرورت ہوگا یمس وکیل است دون گوان چھ ضروری پرسن تا کیا ضرورت وکالت تو کیا ضرورت ہوگا وہ یمن در اچ پکن کا مقصد سو مقصد اگر شرعی ہو تل چھ یہون یہون کی اگر من تل چھ یہون یہون کی یوس وکیل تا گوا اسی سو گس اصل معتبر شخص معتبر چھ تمس ونا یمس پڑن اعتبار یمس پڑن اعتبار تم چھ معتبر وکیل تہ گواہ وہ جو سو یس معتبر اس یس موحد اس یس نہ مشرک اس یس نہ بدعتی اس یس نہ خرافات و رسومات پت پت پکڑ ول اس تو وکیل تہ گواہ لگ سارے کو بڑ چیز وکیل تہ گواہ چھ سوئی لگا یس بانی مر جائے نا یوس نماز گزار اس وکیل تہ گواہ اگر با نماز یہ وان کی اہنس قبول اہنس قبول اہنس قبول تم نے قبول کرا بہ بنی مج اگر وان اہنس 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 پتہ کہ لڑ کے جائے زہن گس نماز متعلق اور ارشاد محمد رسول اللہ صلی اللہ علیہ وسلم فرمایا و جعلت قرۃ عینی فی الصلاۃ نماز میں ان چشمن ان ٹھنڈک نماز چھ مین چشمن ٹھنڈک بنی مز کر برداشت اور بپرس گوہن یم چھا نماز گزار کن یم چھ نماز پران تکیاز بہ دم نہ دون بچن سہ استحصال گھسن کی نہ دم بہ یمن دون بچن سہ استحصال اسی سوتر نکاح پروگرام مس مریج حالس میں مس نکاح یم چھ ویسے پان نہ نزدیک دونوں فریق چھ کنگ نہیں اب اوتروس لڑکس سند طرف وکیل تو گواز آمد تم آئی شیت کلو میٹر واریا دور
ییم ساتن میں وکیل اسون کی چچوگز وکیل دپن بالکل میں سمان ہز لڑکو سن ناو ییم ساتن لڑکو سن ناو جو ایم پتن جو اسی وکیل سن ناو ایم پتن جو گوا سن ناو اپ گوا یتی میں جو منو بیا گوا کوشی تون بیا گوا شی یتی میں ایمس گوا اس کو نظر تھرو میں اون ایمس بچس پٹ منو سی لگی نہ گوا کی کیا ہے بوچھو تو کوسا وغیرہ چھ تو یو شیت کلومیٹر پٹن گوا اس آمد سچ میں وچھان کچھ سیمس وچھان سچ دپان یا ایڑے ایم کت پٹن کورنس بری جکت نو نیمز گوہس بری مجلس گوہس ہونے میں صداقت زدہ دگر نماز کو رائے پوز ہونے سے چپر تھا دگر نماز یہ چھو اور جواب ہوا تو میں نماز کرنے دگر نماز کی مگر یہ کیا چھو یہ کیا چھو یہ چھو گوہ کات نکاح کیا چھو نکاح چھو عبادت عبادت چھو بے نماز گوہ کبر کیسے رشتہ کامیاب رشتہ چھو کرنے یوت کی میں نماز پڑھنے سے گیسے یہ من دون بوتن نکاح کیا اس کر کوشش آج یہ من دون بوتن ہندی نئی زندگی شروعات کر اس کٹ بیٹھ مسجد مسجد پڑھن کر نئی زندگی کی شروعات یہ مستقبل تے بنائے روتے روتے کا انشاءاللہ یہ ساتر میں اس لڑکے سن دیگر نماز پڑھتا تو بندا میں پیشن پڑھتا تو بندا میں صبح کی نماز پڑھتا تو بندا تو کرن نو یقین کہ یہ جو مجلس میں گوا عبادت تا شو گوا مگر ایمے جو ات مجلس میں دی کنا دور لے تھی والله سمجھو مت کیا چھپائی ایسے نکا فارمیلٹی عادت اگر تو واقعی چھو سمجھان یہ نکاح چھو عبادت دل چھو عبادت کریں تمہیں دریب یہ طریق عبادت ہے جنو یا امت اس محمد رسول اللہ صلی اللہ علیہ وسلم کیا چھو عبادت کامیاب نت اگر چھو مام کرہن رہ پتر کرہن رہ بوئی کرہن رہ باقی رشتہ دار کرہت رہ اور تموک پتروں با ماموک بایو مس لگی نے کہن نے وکیل دگاوا اگر چاہتی مرائز کرنا خضر وکیل دگوا تھے دا سان کسی سے نشتے سان دا شریعت چکی ہے تو چیزوں متقاس کر نبی رحمہ صلی اللہ علیہ وسلم فرمو دگر نمازی فرمو من ترک صلاة العصر فقد حبید عمل یم دگر نماز عمدن قصدن درو تم سن تمام پت میں عمل چ یعنی نیک عمل تمام پت میں عمل چ برباد کرن یم کس نماز درو اثر اثر وکیل جو گوا چھو عبادتس گوا مگر دیگر نماز پڑھ نہیں نبی رحمۃ اللہ علیہ وسلم فرمو فرمو من ترک صلاۃ العصر یم دیگر نماز درو عمدن قصدن فقد ہوتیرا اهلہ و مالہ تم سن اس اهل و عیال اس مال چ لوٹ کر رب کا یم دیگر نماز عمدن قصدن تمام دنیا پھر چس لاسٹس پن کلو جکان یتیم اسلام بیت تمام دنیا ہس پہ یم اگر آسمان تام تے قسم زان دی اپنا کامیابی رب اگر نہیں دین اس پڑھن رو روز دین اس پر سون دین کیا چھو ان الدین عند اللہ الاسلام سون دین چھو دین اسلام روز یم اسلام اس پڑھن کاربن چھو یم کامیاب روز دین کاربن چھو یم کامیاب اللہ تعالیٰ کرنی من دنونی رشتن کامیاب کامران من دنونی بچن دین کامیاب رب کائنات بہتر تو افضل چھو بکر من دنونی نصیحت کیا جی رشت شو یمنی زندگی شو یمنی گزار یمن نکاح کرے تم تی بوزن یمن منی کرنے چھو تم تی لبن حیث اس پر نکاح کرن کی نگا مسئلہ چونکہ نبی رحمت صلی اللہ علیہ وسلم فرمو فرمو اذا تزوج العبد فقد استقبل نسبت دین یہ بند نکاح چو گرا امس نسل دین جو مکمل کرتا کودا نسل آج گسی یمن دون بچن نسب دین مکمل یمن سون دان سون سانن دون ہمشیرن گسی نسب دین مکمل وان چو نسب نسب اس متعلق فرمو نبی رحمۃ صلی اللہ علیہ وسلم فرمو قلیت تقی اللہ فی نسب الباقی باقی اس دین اس مولا چو رب ذو جلال اس باقی اس دین اس رب ذو جلال اس اللہ تعالی دی کامیابی دیتا اللہ تعالی دی کامیابی بڑ بار چیز اس رشتہ سمدن یتی اور آج کیا گو کیا نہ گو یتی اور یہ تے پنن بچن نکاح وقت کو جو تھا وہ تھایا ایوا انشاءاللہ تو یہ سب ہم اس میں ہم مغرب پچھو نکاح الحمدللہ فقطن بروٹی بروٹی چیز پر آن چیز تیس تو فقطن نماز چیز قریب تیس
مغرب پتہ اوس یمن متن نکاح الحمدللہ بچس یت نکاح بالکل مطمئن تکیازی مے گو نہ زیادہ وقت برباد کی مسجد منز اللہ تعالیٰ سندس گھرس منز یم تہ آسان وقت سے پٹن درام اللہ تعالیٰ کریم یتی اور تہ کامیاب یہ ونس بور اکال کن کھسان یور اس وسان اخان ونان مہراز تو مہراز لفظ کوشر تو چھ اصل کوشر کی اصل یہ مہاراجا کیا مہاراجا ات کشر تھوڑا نا چٹ کپٹ کر بنو یہ مہاراج نربی یس من امس ونان عریس کیا ونان عریس یہ نا کیا امس نکاح ون اس یور وسان تم واج پن گرواج الحمد للہ اصل وقت بہتر وقت تمو کر وقت بے قدری کی یہ آج المیہ یہ لڑکس تیتس کالس وارے یتس کالس نا گٹ سہ بچہ تمہ باسان مے کور خاندر اس رات کت بچہ تم زن نکاح کرنے روزن حساس ان شاء اللہ یمو اس وقت کور مال دے تر وقت پہ برابر نت عادت پہ جائیں یور طویل صبح ہوں اگر مغرب پتہ پروگرام بہت تیار صبح نکاح پہ خفتن پہ صبح نکاح گسان اور مے تم مولوی پہ بڑ تعجب خفتن پہ نکاح پہ رس دہی بج تری بج اڑ مولوی آسان پران دہی بج تو تری بج نکاح گا کامیاب نا کامیاب تر من دین کن تر من رسم ملحوچ نظر آمت تھا روب زان سوب زان او ضرورت سارن ہوں کہ سمجھو یہ خود بنی او ضرورت سارن ہوں کہ سمجھو یہ خود بنی نکاح گسان اصول تو قواعد تحت یہ اس اوتر نکاح اکس جائے تم سات ہفتن ساڑھ نو کس بجے تم سات ہفتن ساڑھ نو بجے ساڑھ نو بجے یم سات ہفتن تم سات میں نکاح نو بجے پہ مے دوس ون نا اس نو بجے ایکوریٹ پروگرام ات نیر پھیر مس اگر نو بجے تم بہت تیار اگر ہفتن پہ تم سر بہت تیار دن یہ برابر ٹائم وقت کت پہ بربادی کر وقت کت پہ ضائع کر سون بروٹ کال یت کن بزرگن آپ پتہ بروٹ کال اس وقت مولوی صبح پیارا دون دن ترین ترین گھنٹن اس نا پیارا آج چھ سہ وقت آج اکس اکس سیکنڈس اکس اکس سیکنڈس اڑ سیکنڈن زینان علم اڑ سیکنڈن زینان پوس اڑ سیکنڈن کران محنت کان نت پن پنس وقت ستن آو کنس وقت گھس نا برباد کر اگر کور مالس ٹائم دیت نو بجے وہ کس بجے گھس لڑکو آز کس بجے دپیو تھی پانچ منٹ کم نو پانچ منٹ پہ نو نا پانچ منٹ پہ نو نو بجے سے اس پروگرام یمن دون گرن پان ون فیصلہ اگر پائدل پکو تیل لگن وہ منٹ اگر گاڑی من پکو تیل لگن دہائی منٹ تیل لگن دہائی منٹ دوست مے ون نو بجے یتھے نو بجے برابر بہت دوست سن گئے مے دس کت یہ لڑکہ کت لڑکہ دپان بہ حس کر یہ فون وچو کت وت یم سات دوست کران گبر مال فون تہ پتہ تہد جواب کیا اس نائ بچ اچھا اخ نفر اور یہ پکان اس گیٹس پہ رڈی گو اگر نا نی بج ہوئے کس بج گھن وات دہ منٹ پہ دہ منٹ لگا دہ منٹ پہ نیم گھن ساڑھ نو وات ساڑھ نو کور مے ہفتن نماز ام پتن چھس بہ بتہ کھیوان مگر یمن گوبر مالن ہند دہ منٹ مکلے نا ون تک اس بہ تہ اوترچ کت کر اوترچ دہ منٹ مکلے نا ون تک یم سات دہ تہ بجے مے وون پنس دوست من کتو تم نو بجے ونکس ہفتن پہ ٹائم کیا خیال یتس کالس یہ لڑکہ امس کور مل سب گھر وات تیتس کالس امس کور ملس ہت قیامت گسان سا کن معمولی گاڑی کران نبر کن ہارن کور مول نبر نیران شاید آو مہمان یتھے اتہ آسان خبر کس تو یہ آسان بیس
وُنہِ چھُ آسان مول بیہنے بیٚیہِ چھِ گژھان ہارَس بیٚیہِ چھِ نیران واپَس شاید آر تِکیٛازِ أمِس چھُ مہمانَس کَرُن استقبال. یِتھ پٲٹھۍ چھِ أسۍ أمۍ سُنٛد وقت کَران برباد. یہِ نہٕ أکۍ سُنٛدُے اَکہِ قبیٖلُک وقت سۭتۍ مولوی سۭتۍ. یُتھُے مےٚ دوستَس ووٚن مےٚ سۭتۍ کَتہِ حظ چھِ وۄنۍ چھُنہٕ دوس تہِ بہران مےٚ نِش اَژنَس کینٛہہ. مےٚ دوٚپ تان کَرُن نہٕ پَنُن وقت برباد کینٛہہ. مےٚ کٔڑۍ کالجِکۍ پیپَر وغیرہ مےٚ لٲج تِمَن مارکِنٛگ کَرٕنۍ. بہٕ چھُس کالجہِ کٮ۪ن پیپَرَن کَران مارکِنٛگ. کٔژِ بَجہِ اوس لٔڑکَس یُن؟ نَو بَجے. کٔژِ بَجہِ؟ فون چھِ یِم کَران برابر وُہہِ مِنٹہِ کَم اَکہِ أسۍ حظ آے وُہہِ مِنٹہِ کَم اَکہِ. ٹیمپریچَر چھُ مےٚ اَمہِ ساتہٕ اَکھ ہَتھ پَنٛژاہ. وۄنۍ پَزِ مےٚ گژھُن اور کِنہٕ یَس مےٚ پَزِ نہٕ گژھُن. مےٚ چھُ دوس وَنان دوٚپُن نہ حظ کِہیٖنۍ نہٕ حظ گژھو نہٕ. دوٚپُن کِہیٖنۍ گژھو نہٕ ضروٗرت چھِ جو ہم کو کرنا ہوگا وہ خود کَرے. مےٚ ووٚن دوستَس یورے نہ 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 اَبد وُہہِ مِنٹہِ کَم اکھ بَجے مےٚ چھُ دعوتُک موقعہٕ یِہوے. اگر پوٗرٕ ٹٮ۪نٛٹ بٔرِتھ آسہِ سُہ پوٗرٕ ٹٮ۪نٛٹ کَرناوَن بہٕ تور واپَس. مُجے ضروٗری جان نَتہٕ چھُنہٕ مےٚ گژھُن. وُہہِ مِنٹہِ کَم اَکہِ چھُس بہٕ نیران دوٗن اکھ ووتُس بہٕ تور. وَتہِ کوٚر مےٚ اِرادٕ اوس لٔڑکہٕ دیٖندار تہٕ چھا ترٛاوُن بہٕ یہِ یَلہٕ. اگر نہٕ یہِ دیٖندار اوس اوس کوٚر چھوڑنے والا. کورِ مول کوٗتاہ چھُ نَرم. ییٚمہِ ساتَن بہٕ کورِ مٲلۍ سُنٛد گَرٕ چھُس اَژان اَتہِ چھِ ییٖتِس کالَس یِمو یِم داس واس بنٛگول ونٛگول ترٲومٕتۍ. مےٚ دوٚپ ٹٮ۪نٛٹَس منٛز اَژنہٕ برونٛٹھ لٔڑکَس کُن نظر ترٛاونہٕ برونٛٹھ وٕچھَکھ بہٕ گۄڈٕ لٔڑکہٕ سٕنٛدۍ یار کیٛاہ وٕچھَکھ بہٕ. مےٚ تَرِ نہ اَتی فِکرِ کہِ دوس کیُتھ چھُ. ییٚلہِ بہٕ اَندَر چھُس اَژان ٹٮ۪نٛٹَس منٛز مےٚ کٔر سَلامٕے یٲژ دوٗنہِ اَتہِ نَو بَجے ٹایم دِتھ ہَتھ قیام تہٕ أمِس مٲلِس کٔرِتھ دوٗنہِ اَکہِ چھُ لٔڑکہٕ دِوان پوٗس. أمِس چھُ فوٹو تُلان وول فوٹو تُلان ٹٮ۪نٛٹَس منٛز. تٔمِس چھُ مَس یوت ہیٚکٮ۪ن تام چھُ أمِس مَس. بیٚیہِ چھِ أمِس کَلَس لٲگِتھ ژھٕنان سُہ پَٹکہٕ تَتھ کیٛاہ حظ وَنان ییٚمہِ سۭتۍ حظ مَس چھُ روزان پَتھ بینٛڈ. یہِ چھُ کَم بٮ۪مارِ چھا کۭتیاہ بٮ۪مارِ کَرو أسۍ اَنان چھا. یہِ چھُ أمِس کَلَس لٲگِتھ. یہِ چھُ أمِس مےٚ دوٚپ یہِ گوٚو اَکھ دوس. یہِ چھِ أمِس پوز. یہِ چھُ پوز دِوان مہراز گَرا چھُ دَپان دٔچھُن اوس گَرا چھُ دَپان کھووُر وٕچھ. مےٚ چھُ وعدٕ کوٚرمُت کہِ یِم وٕچھناوَن بہٕ وٕنی رۄبَس کُن اِنشاء اللہ. بیٛاکھ دوس چھُس مےٚ أمۍسٕے لٔڑکَس. یہِ چھُ أمِس کَنگوٗ باز نوتوان خود کُچھ نہیں کر سکتا. پیغمبر کریم علیہ الصلوۃ والسلام ہُنٛد عادت مُبارک اوس تِم ٲسۍ پنٛنِس سَرِ مُبارکَس پانَے کَنگوٗ کَران. نالانہِ مُبارک ییٚمہِ ساتہٕ شہرُن اوس آسان پانَے اوس شہران محمدُر. بہٕ پرٛژھٕ تۄہہِ یہِ اَخال کیٛاہ. اگر رسول رحمت صلی اللہ علیہ وسلم صحابہ کرامن وَنہِ ہے صحابو مےٚ چھُ نالانہِ مُبارک گوٚمُت خراب یہِ دیٖتو شیرِتھ. صحابہ کرام کیٛاہ حظ وَنان؟ صحابہ کرام کیٛاہ کَران؟ صحابہ کرام کَران لبیک یا رسول اللہ. عبداللہ بن مسعود سُنٛد ناو آسوٕ تۄہہِ بوٗزمُت. عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ لقب صاحب النعلین. تٔمِس چھُ دۄن بُٹ کھرن ہُنٛد صاحب وَنان. دۄن بُٹ کھرن ہُنٛد صاحب. أمِس چھِ اَمہِ موجوٗب وَنان ییٚلہِ تہِ نبی رحمت صلی اللہ علیہ وسلم بُٹِس منٛز گیڈرِ منٛز نالانہِ مُبارک کَڑان اوس عبداللہ بن مسعود اوس سُہ سیٖنَس سۭتۍ کَڑان. أمِس ٲسۍ وَنان صاحب النعلین. عبداللہ بن مسعودٕے چھُ سُہ صحابی. یُس صحابی یہِ چھُ وَنان بہٕ گوس نہٕ زانٛہہ شرمنٛد خٲلی اَکہِ دۄہ ییٚمہِ دۄہ مےٚ صُبحٲے آفتاب کھوٚت شامَس آفتاب لوٚوُس مےٚ ٲس نہٕ اَمنَن منٛز تھوٚمُت ہُریر. مےٚ چھُ تٔمۍ دوٚپمُت واریاہ شرم. وقتُک ضیا وقتٕچ بُربٲدی وقت ضایہِ کَرُن ییٖتِس کالَس چھِ نہٕ قیامت کہِ دۄہ قدم تہِ ییٖتِس کالَس نہٕ وقتَس مُتعلق تہِ چھِ رۄبَے سوچان. أمۍ سَمجھومُت کیٛاہ چھِ یِم لٔڑکہٕ. یہِ چھُ أمِس کَنگو والان یہِ دوس. مگر یہِ دوس وٕچھ مےٚ أمِس ٹی شٲٹ لٲگِتھ ہاف سِلیٖوٕز ماشاء اللہ أمِس چھِ بایسٮ۪پٕس ٹرٛایسٮ۪پٕس زَبردَس. تہٕ مگر یہِ نٔر وٕچھ مےٚ أمِس واریاہ کِرٛہِنۍ یارَس. أمِس یہِ نٔر وٕچھ مےٚ أمِس واریاہ کِرٛہِنۍ. تٔمِس چھِ تِم پوش بَناوان یِمَن نَرٮ۪ن تَتھ. یہِ چھُ بیٛاکھ دود. نہ چھُ اَتھ سورُے علاج نہ چھُ اَتھ ہٮ۪ڈوٕنۍ علاج نہ چھُ فرضٕ علاج. یہِ چھُ بیٛاکھ دود. یِمن تَمام دادٮ۪ن گژھِ علاج اِنشاء اللہ. وقت واتہِ تَمام دادٮ۪ن گژھِ علاج اِنشاء اللہ. بہٕ چھُس أمِس یارَس وَنان ییٚمِس یہِ بیٹ بوٗز بَنٲیِتھ چھُ. مےٚ دوٚپ ژےٚ پَتہٕ دٔژ خۄفتَن نٮ۪ماز. دوٚپُن نہ حظ. مےٚ دوٚپمَس اگر ژٕ پَرہ توتہِ اوس أمِس
تِکیازِ ژٕ چھُکھ بیوز. کیاہ پتہ یۄس میٖل ژےٚ یَتھ مسمہٕ چھےٚ یہِ چھا آف بۄن ژَمہِ تامَتھ ترٛاوان کِنہٕ نہ؟ ٲسٕے ترٛاوان ژٕ چھُے وُزو، ٲسٕے نہٕ ترٛاوان ژٕ چھُکھ بےٚ گُسُر. وُزو چھِنہٕ کَتھ. اَمہِ پَتَن چھُس بہٕ وٕچھان لٔڑکَس کُن لاسٹَس، أمِس وَن حظ ناو پَنُن، اسمِ شریٖف. یِمن لٔڑکَن چھُ ماشاء اللہ اَمہِ ساتہٕ واریاہ عزت آسان. اکھ دوس گوٚو بوٗٹ کَڑنہٕ خٲطرٕ، بیٛاکھ یِم چھِ اَڑِ گٲنٛٹہِ دوس، اکھ دوس گوٚو بوٗٹ کَڑنہٕ خٲطرٕ، بیٛاکھ گوٚو لاگنہٕ خٲطرٕ، بیٛاکھ گوٚو أتٕر چھکنہٕ خٲطرٕ، بیٛاکھ گوٚو مالہٕ سُمبراونہٕ خٲطرٕ، بیٛاکھ گوٚو تھپھ کَرنہٕ خٲطرٕ، بیٛاکھ گوٚو وۄنۍ یُس لٔڑ چھِ آسان اَتھ دستارَس، بیٛاکھ گوٚو تَتھ تھپھ کَرنہٕ خٲطرٕ. یِم چھِ اَڑِ گٲنٛٹہِ دوس. دوس گوٚو سُہ یُس مُصیٖبت کہِ وقتہٕ کیٛاہ یی درخاست، تٔمِس چھُ وَنان دوس. خوشی وِزی یوت چھُنہٕ دوس آسان. ییٚلہِ مےٚ أمِس لٔڑکَس ناو وغیرہ لیوٚکھ، گواہ تہِ چوٗنۍ یِم، تِم تہِ ٲسۍ نہٕ معتبر گواہ کینٛہہ. وۄنۍ چھُ کورِ مول، یہِ چھُ اَتُتھ پیاران یہِ کورِ مول کوٗتاہ نرم چھُ بَنومُت رۄبِ ذُل جلالَن. مےٚ ووٚن کورِ مٲلِس، مےٚ أمِس ناو کیاہ چھُ کورِ؟ دوٚپُن زَینہٕ. کیاہ چھُ ناو؟ زَینہٕ. یہِ چھُ اَمہِ ساتہٕ چھُ اکھ زَینب چھُ أمِس کورِ ناو. کیُتھ چھُ ناو؟ ناو کیُتھ حظ؟ ناو چھُ بہتریٖن. زَینب ناو بدلاوُن چھُنہٕ مُنٲسِب کینٛہہ، تِکیازِ زَینب اوس پَنٕنہِ کورِ ناو محمد. یُس شخص یہِ وَنہِ کہِ مےٚ نہ حظ چھُنہٕ زَینب ناو پَسنٛدٕے، تٔمِس پَزِ پَنٕنِس ایٖمانَس تہٕ پَنٕنِس اِسلامَس نظر اَکہِ لَٹہِ ضروٗری کَران. یُتھُے مٲلۍ ووٚن کورِ چھُ ناو زَینب، لٔڑکَس آیہِ زَبان. ییٖتِس کالَس اوس یہِ پوزٕے یوتَن دِوان. لٔڑکہٕ چھُنا اَتھ بیٹھان پٮ۪ٹھ، تِمن چھُنا سُہ ڈایِس وغیرہ آسان، مجلِس آسان، اَتہِ پٮ۪ٹھ چھُ مےٚ یہِ ناو دِوان. اے مولوی صٲب اکھ مِنٹ حظ، اَسہِ حظ چھُنہٕ أمِس زَینب ناو لیکھُن کیٚنٛہہ. مےٚ کوٚر اِنا دِلہِ وَ اِنا اِلیہِ، مےٚ نَس وجہ. دوٚپُن اَسہِ حظ چھُ أمِس ناو بدلاوُن. مےٚ نَس آب کوٚر مےٚ، ژٕ کُس گوٚو ناو بدلاوُن؟ پٕنٛژٕ ؤری گٔے مٲلِس أمِس کورِ ناو کٔرمٕتِس زَینب، وُنہِ چھُے نہٕ ژےٚ نِکٲے، وُنہِ چھُکھ ژٕ گار مہرا. ژٕ کِتھ پٲٹھۍ ہیٚکَکھ أمِس کورِ ناو بدلٲوِتھ؟ نہ حظ، دراصل یہِ زَینب ناو چھُ اَسہِ باسان پرون، سون قبیٖلہٕ چھُ تھوڑا ہاے فاے، تَتہِ حظ چھُ تھوڑا ماڈٲرٕن سِسٹم، تَتہِ نہ حظ شوٗبہِ نہٕ یہِ ناو. آلریڈی اوس وۄنۍ ٹیمپریچر ہاے، پَتہٕ چھُ روب شٲری. تَتھ مجلِس منٛز کیاہ چھُ مےٚ کوٚرمُت؟ اَگر تٔمِس لٔڑکَس روزِ زٔمیٖنَس پٮ۪ٹھ، روزن وٲلۍ سٲری مسجد گژھن، لیکِن یہِ کُس گژھِ تٔمِس قیامت کِس صُبحس تَتھ مسجد؟ مےٚ چھُ کورِ مٲلِس اوٚنمُت تَتھ مجلِس منٛز. نِمہٕ ژےٚ چھُے اَکرِوُن ژوٗن گوٚمُت، ژےٚ کُس چیٖز وٕچھو تٔمِس لٔڑکَس منٛز؟ ژےٚ کَتھ أمِس پَنٕنۍ کوٗر حوالہٕ؟ اَکہِ چیٖز مُجھے بَتاو، دیٖن وٕچھنَس تانۍ چھُ بیٚٹی بیٚنہِ مٲج، اس نے عشاء کی نماز نہیں پڑھی، اس نے مغرب کی نماز نہیں پڑھی، أمۍ چھُنہٕ دِگر پوٚرمُت کینٛہہ. بیٚنہِ مٲج شخصَس چھُس کوٗر پَنُن دِوان، پگاہ چھُ پَشناوُن وول ژٕ، اور پَتہٕ دَپکھ ژٕ اخلاق، اخلاقُک کِردارٕکۍ ناوٕے چھُ أمِس منٛز. یہِ کورِ مول کیاہ چھُ وٕچھان یِمن بَچن منٛز تہٕ یِمن بَچن تہِ پَنٕنۍ کوٗر؟ اور اَمہِ ساتہٕ چھُ اکھ نہ وقتُک خیال، نہ وقتُک کانٛہہ چیٖز، اور بیٚیہِ چھُ دَپان اَسہِ چھُ ناو بدلاوُن، یہِ چھُ المیا یِمن نِکھن. تَوے چھُس بہٕ دَپان کہِ یہِ اوس برونٛٹھ کالہِ ییٚلہِ نِکاح ٲسۍ پَران کَتہِ، کَتہِ حظ؟ برونٛٹھ کالہِ ٲسۍ نِکاح پَران کَمرَس منٛز، تَتہِ ٲسۍ شیٚیہِ نَفر آسان. نِکاح مجلِس گژھِ کَرٕنۍ عوامَس منٛز مُنسلِک، یِتھ پٲٹھۍ نِچ مسجِد منٛز چھُو تُہۍ وٕنکیٚنَس سٲری. اَگر یِہوے مجلِس گرِ آسہِ ہا، واریاہ آسان تور کِہیٖنۍ، واریاہ آسان. بہٕ کرٕ گُزٲرِش اِنشاء اللہ یِمن مالٮ۪ن سانٮ۪ن پَنٕنٮ۪ن بَچن نِکاح چھُ تِم تھاوُن وقتُک خیال، یِمن بایَن بیٚنٮ۪ن نِکاح چھُ تِم تھاوُن وقتُک خیال، یِمن بایَن پانَس نِکاح چھُ تِم تہِ تھاوُن وقتُک خیال. تھٲیوا اِنشاء اللہ یِتھ پٲٹھۍ یِمو دۄیو صاحبو وٕنکیٚنَس وقتُک خیال تھوٚو، اللہ تعالیٰ دِ یِہِنٛدِس تہِ کامیٲبی، تۄہہِ تہِ کٔرِو کامیاب. بوٚڑ بارٕ چیٖز چھُ یَتھ یہِ خٲصمہٕ، سُہ گوٚو کہِ اللہ تعالیٰ چھُ یَتھ رِشتہٕ سۭتۍ، یِم رِشتہٕ کَرنہٕ سۭتۍ چھُ رۄب دِوان دۄن بَن سکوٗن، اللہ تعالیٰ کٔرِنۍ ادا. وکیٖل صٲب چھُ یَتھ جایہِ أمِس سانہِ ہمشیرَس، یہِ چھُ أمِس پِتَر تہِ حظ، بہتر گٔیو اگر مول تہِ آسہِ ہے. مےٚ باسان مٲلِس آسہِ کانٛہہ کٲمٕے، مٲلِس آسہِ کانٛہہ عُذرٕے، نَتہٕ اوس بہتر کہِ اگر مولٕے یَتھ جایہِ آسہِ ہے، تِکیازِ ییٚمہِ دِلہٕ سان مول دِی أمِس پَنٕنہِ بٔچی، تِم دِلہٕ سان دِی نہٕ پِتَر کینٛہہ. بہٕ چھُس کَتھ وَنان بٕتھِ کَنۍ، تِم دِلہٕ سان دِی نہٕ پِتٕر کینٛہہ، تِم دِلہٕ سان دِی نہٕ بوے کینٛہہ، تِم دِلہٕ سان دِی نہٕ مام کینٛہہ، یِم دِلہٕ سان کُس دِی ہا؟ مگر اَسہِ چھُ سَمجھمُت وَلہٕ سوزوُن اَکھ، سوزوُن بیٛاکھ، پَن روزو گَرِ، یہِ گژھِ نہٕ کَرُن کینٛہہ. آیندٕ ییٚلہِ تہِ تۄہہِ بَچَن نِکاح آسہِ، مول گژھِ آسُن مجلِس منٛز موٗجوٗد، تِکیٛازِ کورِ چھِ وِلایَتُک گۄڈنیُک حق تھاوُن کُس؟ تَمام کورِ مالٮ۪ن کٔرِن رحم رۄبِ کایِنات، تَمام کورِ مالٮ۪ن کٔرِن پَردٕ پوشی رۄبِ دِلات، کورِ مالٮ۪ن کٔرِن عزت عطا رۄبِ دِلات.
معاملہ چھ یتھ نکاح مس ہو کہ اللہ تعالی چھ یم نکاح کرنے سے تن دول بوتن دیوان سکون کیا چھ دیوان اکھات اللہ تعالی چھ دول بوتن دیوان سکون کیم سر نکاح کرنے سے نکاح کرنے سے تن چھ اللہ تعالی دول بوتن سکون کرنا قرار کرنا چین کرنا راحت کرنا یہ چھ رب کرنا بیان سورہ نساء وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُمْ مِنْ أَنْفُسِكُمْ أَزْوَاجًا لِتَسْكُنُوا إِلَيْهَا يَا رَسُولَ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ نِكَاحِ عَلَى طَرَفِ نِشَانِي أَنْتِ شِيْنِي مَنْ شِجَانِي كُنْتُ سُكُونُ وَهِيَ سُكُونُ سُوَاقِي جَنَابِ مُحَمَّدٍ رَسُولُ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ تو یہ کیوں جاتی ہے کہتے ہیں میں باسم کم ہوئی چھے نکاح کریں ماشاءاللہ اکثر یہ چھتے ہیں یہ من نکاح کرنے چھتے ہیں مزید دری وقت انشاءاللہ اللہ تعالیٰ کرے تو اچھا انشاءاللہ وانی من نکاح کریں آدھن گئی دہ وری آدھن گئی پانس وری آدھن گئی شہ وری آدھن گئی وہ وری آدھن گئی پندہ وری تجی وری وہ اچھا نکاح باب لبوت پہنے سے دیکھ مدد سکو لبوت چاہ یہ چاہ اپنی صاحب کرا آ رہے ہیں یہ جو شاید کون میں سو ذکر بند منٹ ہے انسان نے یہ سائیڈ سے سب دینی گا کندن ہم سائیڈ پنجن بوس اوتر قطب نکاس کے جائے تھے وہاں اس ناد ہم ناکر کے نشتے گئے ناد ہم ناکر چھو معروف گا ٹینٹ اس مانو چھو نکاح مذباب چھو ایک بار تو ہم سائیڈ چھو مستورات ہم سائیڈ چھو مارے میں ان مردن تو اچھو مرسو گئے مائک چھو لے گئے یہ ناد ہم ناکر ہوں ان کا بھی مانگ امسس آواز نہیں کبھر سائی مائک کو سبوت اس خاندار سے پرد پہ میں نے جاب سے بھی چیز چاہتے بیچائی خاندار نے معلوم میں وہ زن سے ہاتھ محسوس کر گئی چا کیا چھ سکون کام چا کیا چھ کم میں پاؤں سکون سوچ چاہتے بیچائی خاندار نے بنا مگر بوا نہیں نکاس میں تو بہت کوئی سکون کو مزاج زل جلال حضرت اللہ یمن نکاح کریو چھو رب کریو یمن تے سکون آتا یمن ہوتے نہ چھو رب کریو یمن تے سکون آتا یوس نکاح بعد تن بہت پریشانی رب سو پریشانی کرو رب سو مصیبت کرو دور اور یوس حاجت چھو رب سو کرو فراوا اور یمن ہوتے نہ نکاح چھو رب کریو یمن تے سکون سے کامیاب ایک اس وچ سکون یہ سکون دل مبارک دل میں رب سو جلال محمد رسول اللہ صلی اللہ علیہ وسلم یہ تم گنوالی نو سوئی مو حضرت عائشہ صدیقہ یمن دون وچوس ان انتہائی زیادہ شکر نماز خاندار جو چھوٹ کیوں چاہ جائز کے ناجائز جائز چاہ یمن کریم چھوٹ کیوں چاہ کھوان کھوان چاہ کم ہی کھوان جائز سے چھوٹ کیوں چاہ کھوان جنس کے ناجائز کیا ایسی خاندار جو چھوٹ کیوں سے دن چمشتی گا ساتھی چھوٹ کیوں یمن یتماس پر سفر کے عائشہ چھوٹ کرا نرس تاتماس پر سفر پر دہانی مبارک اس پر سہ دیوان محمد رسول اللہ صلی اللہ علیہ وسلم وی بلاکڑ لکڑی نکاح کرے چھ یہ کہ یہ شام اس وقت تک دل گئے چھ تاک میں تی ماری پانی اشیاء دوم نے بہت ایک سے قائم مزر میں اس نے بولی سمن یہ نا ہشیر باپ سے احترام چھ ضروری ہشیر باپ سے احترام چھ ضروری تو یہ ساتھ تم زبر الگ کمر سے راستے کے ساتھ ہے کہ دماغ کے دن چھوڑ کے اللہ تعالی بڑا ہے محبت انشاءاللہ رب کریم دعا کرتا ہوں بڑا بار مسئلہ کیا نکاح مجھ کو مہا اکتا کچھ مہارا ہے ساڑھ کلش دیکھ سائے بچ مہارا ہے کلش اکمل کا ساز کا سطح کر وکیل سبن کو اقرار کہ یہ مہار جو سوری مصوری یہ از مہترم یہ مہار کو اقرار کی جو سوری مصوری یہ مہار دیو بچو یہ مہار مہار کو یہ مہار واری اصلی یہ مہار اکی ساتھ بنی ہے یہ مہار اکی ساتھ بنی مصوری یہ واری اصلی نچرٹ تالوستان تھاوا مہار مگر تم چھن دیوان اور اڑ چھ دیوان سوری مگر وری واد نہ پتن چھ ایم ایس کور تم توتا ظلم تو توتا ستم کران تم چھ ایس پی دی پی حوالی مہر مہر چھ پی پی حوالی مہر واد شون جو شون الا کوئی حال دیتی اس ونی ایجاب قبول کرو یہ سوری مہر بن کے سن کے سن کور وان چھ من کا سب بڑا کھن ساڑھ تین لاکھ تے تین لاکھ اکوندا سسا تو تو اپن جو من دو جا اپنا جو حق اس حوان یہ بچی اللہ یہ خاندار یوں ہے کہ اب تو نے خاندار رات سے ضرورت تھی کہ نصب میں تک چھتے تا جو وہ فرما فقولو ہنی عملی آرام سان رجوان آرام سان رجوان
نتہ یہ تو بوش گس کے تو چھو خاندان دیوا رخصت وے چھ خاندان رخصت دیوا مال دے کر رہتاس رہتا چھ آسان ان سوری مہر صاف کو خاندان یہ چھ جوئی چھ جوئی پد ملتا نا او خاندار تیمس خاندار نے من چور پو دا پور اس کو ڈن کی خاندان مال نے بدل واپس آئے یہ چھ چور مدن کس شیخ تو چھ دا مدن شو چور چھ یہ پور کنفرم مگر اندر تفتیشی گئی دمان چور ہے خاندار تو بٹ ہوان دمان چور ہے چور ماتا شتے دی چور دی چور چھتا ترنگ سوچا یا ترنگ سوچا دیما آسان سوچا سنی پتنا آسان اللہ تعالیٰ کرن کرن اسلام اگر کرن اللہ تعالیٰ بچے انسانی اگر کرن چور گئی سپران چیز لما پت گان رہا وان کتنی چور چور شتا ہی دی پور تفتیشی گئی خاندار سن کے خاندار سے اگر جا حد چھ پرمی سکر اعتراف مست کرو ساٹا خاندار ان کو باپ سے اقرار اہن از ذمہ ذمہ میں کیم سے نجاست ہو رہا ہے خاندار خاندار سے نجاست ہو رہا ہے وہ بڑے ایمان محبت کے لیے ان کے اس کام اس کام وانی اس نباسان کی شاید چھ خاندار نے میں چور پونے پہ زلہ چھو رہا ہے مجد میں سلیم تھا وہاں دو وہ مجد میں چھ بردہ آنے بخاری میں چھ آنے ایٹر میں چھ آنے یہ خاندار سے مجھے کیسے دیئے کہ پوچھ دبن ناز رائل انفیلڈ بائک تا سے نو ماڈل درامت میں دبان سوئی کون ایک بوسا ہے یہ شو حل مجھتا انہوں چھو خاندار نے ہوتا چھو اپنے دون حق اللہ یہ چھو خاندار نے ہوئے دیئے مانے اللہ تعالیٰ دیئے سامن اللہ دو بکر گزر وہ ہندس وکیل اس سے تو ہم بچی چھو ہم اس بچی مطلب کسنے آسے چور دارے کرس چور آسس چھے کامیاب تچھے جان ملی آسس تو بچی تمام یم کے روئی زمین اس پر نزی بوئی چھے گوڑنک سے بچ کسی مسا اگر آسنی کے ساتھ سے نماز اس پانا سکت پر نماز نمبر زر انگر ساتھ سے رمضان کے روز کام نماز نمبر تری یہ کچھ آسن پانیس اس دلت روز کر نماز نمبر چور یہ کچھ آسن پانیس خاندارس اطاعت کر نماز فرما بردری کر نماز یہ مس کوری مزن یم چور کالٹی جمع گئی یم درواز کی کھوج کے سر جنت اپنے نازوں کا پیر دیس اجازت پر نماز تقویر دیئے اس کی شہادت پر بزر جانا یہ میں درمات کی رکھو جنہی سے ساتھ یہ میں سمجھے یہ چور سے بلا مگر علمی اچھو خاندار یوس خاندار نے موحد ہے یہ میں اس خاندار اس نے توحید ہے یہ میں اس نے رب سے حقوق جو معلوم یہ میں ساتھ نے زنانے کو حقوق معلوم یس توحیچی رشت کا مدرون لڑکو سن توحید مجھے انتہائی لڑکو ماں چھو مشرک تکیتی یوز لڑک نا ربس مشکل کشاد حاجت رواز آئی یوز لڑک نا ربس ریزق رساز آئی یوز لڑک نا ربس واحد القہار آئی سکی پر یوں پالی زنان پالی زنان پالی ایچ آج خاندار میں دیوں گھر دیوں چھو موقع کر رہا ہے اللہ تعالیٰ کرنے تعبیر از برکت دیوں چھو دینی اسلام باز پر تمہارے زندگی کرنے سارا سارا اج کوئی جتوں کو دمچ کبیر کے کبھی نہیں مانو تم کی نسبت یہ آسان توحید و سنت پر گزر اسی وچ بچی ہو سی یہ تے زمس مس اسی وچ بچی ہو سی اس بچی کو نکاح ان سے نس نکل جائے گا اور کرے گا تا چوہا جا لڑکی کو نہ کمپرومائز شرط سے دے دے لڑکی لڑکی نہیں لڑکی لڑکی کو رکھ نکاح اور نس مجھے میں ایک مدہ رہا تو پاس لڑکی چی نماز پڑا یہ تو یوں تر چلو لڑکی سے اندر کا سنسل توحید تچھا کر دیا جو بڑا ہم چاہتا اگر کور موہدہ اس توحید یافتہ اس لڑکا اگر مشرک اس یہ بیٹی کبھی اس کے ساتھ خوش نہیں رہتی کیسے شرط توحید چون مانو ایک سی دلس میں قسم نہیں جمع کیسا ہو جاؤ کوریاں تو نکاح کریو لڑکا جو اونچا موہ اچھا یہ لڑکا نکاح کریو پورا جو اونچا موہ اچھا کے نہ کوری کو نکاح نکاح با جو کم نکاح میں سوری کو ایم جو لڑکے کران خاندار پرواز کرو ایم جو پائی میں چواس خاندار کو رن مگر رن جو غیر شرط جو بات جائے تو رن یا جائے سبا کرو جو سن لڑکی لو چھپائی خاندار لو چھپائی یوتی شام اس خاندار واپس آو ام کیا چھے نمیس ام کیا اگر واس شکران آجے شکم پر
پونس ملا یم چور کر اللہ تعالیٰ کرن حل یم یہ پن حصہ واتا یم چاشن یم سات شام ماج ترو تمام بوتن یہ ناچن بڑھ ام مشہور یہ کھینس انکار ام سن ہشما ہشموئی تش ان پڑھ ہشما جو دفتر چل تمام بہت سے کھانا کیا پروا تم بنا سکتے یہ موجی کھیت کے تکیاجی یہ کھانا چھو اجازت دیتو تھی محمد رسول اللہ تکیاجی نبی رحمہ صلی اللہ علیہ وسلم فرمو لعن اللہ من ذبح لغیر اللہ ام شخص چھو رب سن لعنت یوز غیر اللہ سے نسنا وسط ذبح کر سکا چھو کیوں جلد سو جان وان تو امیس خاندار شرط شروع تک پڑھ گئے سے طلاب دیو گئے خاندار کو امیس شرط اگر تو یہ ماز بول کھیخ چھتے میں ہی نہ اگر نہ تو یہ ماز بول کھیخ کہ دس بسے طلاب دیو کیا سوئی دیوان ہے طلاب کا انسابت چھ ربن امیس نشر امیت دیتی سی گویا رحم سے مزم سے بچ دیتی وان یا چھ امیس بچ بچاؤن برداشت توحید و سنت اسد جن کا برمج یہ سب ہمیشہ اللہ تعالی کریم ان دونوں مدد کامیاب و کامران وحدنا سلام و تفضل و جلال یہ رشتے کرے کامیاب رب کائنات یس یہ معاملہ چھو یل لڑک سن بکر دونوں یہ لڑکا گزر کہ تو چھو مہر کرن ادا یس تے ممکن ہے الحمدللہ ادا کر دوی محمد چھو بھائی تو کہ چھو سانے بہن سے کہ میں بہت بار سان پیار سان محبت سان بھائی سان کا کر لڑائی چھو کر شرارت چھو کر مومنی مومنی قدر بڑھن چھو چھو بڑھن بیت کار جس مدد پڑھنا ہوا چھو سکایت تیت کار جس مدد بچی آگ دکھو میں چھو ہفتہ سے مدد پانچ لٹ لایا کھانا ہے میں چھو ہفتہ سے مدد پانچ لٹ لایا کھانا ہے جنس خان رس کودہ کار گئی دکھو نہ ہوئی میں چھو کودہ کار جیتے دکھو میں کھو ٹھیک دکھو بڑھنی سب بچھو ٹھیک بس تک بڑھن چھو نسیت نہیں سکتا ایسا نہیں ہوتا سکتا چھے دون بہتا نہیں کہ مانو ہی گئی تھوڑا تو تو میں مگر دون بہت میں لڑا جو شر ٹھیک ہے شر یہ کو باہر اسن روح تو باہر اسن روح چھو کیا میں چھو باسان آج چھو باہر اسن روح کیا ہوتا کیا یس یہ روح کے اسن روح کے چھے رکھتا آج چھو باہر اس چھو گمت اس کو لباس سے تبلیغ اس کو لباس سے تبلیغ میں دل اس رات جمعہ اس میں اس لباس کی احکام تو لباس کو رس تبلیغ نچے سونا کہ دون بہت میں لڑا گئے باہر اسن روح بھارت سن روح چیز فرن اگر یک اکھا دود پیوان آرچہ کرنے بعد دارچہ پیوان یہ شیئر دون دو دون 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 کچھ کوئی ساتھ جی مطلب ہوئی مگر یہاں سے لڑائے مز گیسنے پیٹرول کراؤنے کوشش کریں اگر تو یہاں سے لڑائے مز پیٹرول کراؤنے کوشش کر وہاں روز بھی ایک بھارت سن روح بھی ہوتن کہ یہ تاری وند اسی دن پاس مجھتے گلی ہی تھا اچھا میں کا طرح بکر چاہے سو حشم ہو جائے چاہے سو درگاہ کنی آئے چاہے سو زام شکایت شیوان دبا زام چی صدا ماں بھائی کا کنگر جی مگر امن یسی زام آسان چھے امن شریعت حضورنا تھریزا تا جس منہ الجزا ہو من جنس العمل اللہ تعالیٰ چاہے چھے بڑھنے جوان سانی امن سانی کا حضور بچا کاشر بڑھنے بھائی یوں دبا وقت اگر زام سفائی بھائی کا آگے امن چھے پگر کاشر بھائی کا آگے بھائی کا آگے بھائی امن سن ربی امن سن حال دیش پگر اج بھائی کا آگے چھے بائن آسان کھان بھرا خانداری چاہیے خانداری چاہیے وہ خانداری جو وہ جو یہ مانی جو خانداری کرا رہی ہے یہ خاندار جو لایا یہ کس کال سے پور تحقیق کر خاندار میں پڑھ گئے سن آتو دورن یہ ساوریا خاندار میں پڑھ گئے سن آلہ کو لیلہ اکسار میں دو ناراض رسول رحمت صلی اللہ علیہ وسلم بجنی کرواج منافق کرنے سے خضر اچھا عائشہ کو ناراض محمد رسول اللہ صلی اللہ علیہ وسلم صحیح بخاری کتاب مجھ سے اکسار میں ناراض کو بس یہ عبداللہ بن امیہ تہمت جس کے نعوذ باللہ نعوذ باللہ ثم نعوذ باللہ کہ سانی ماں چ غلطی گم سی حضرت عائشہ چ غلطی گم انسان جو ہنا ناراض کیوں اظہار کر محمد رسول اللہ صلی اللہ علیہ وسلم مگر دل اس میں جو محبت برقرار یہ جو محبت جی بڑ دلیل کہ نبی رحمت صلی اللہ علیہ وسلم جو حضرت
علی اس پرستان مین کرواجن کی تیچ رحمت بڑ دلیل شفقت بڑ دلیل محبت بڑ دلیل نبی رحمۃ اللہ صلی اللہ علیہ وسلم بڑی راحت میں اپنے کرواجن حضرت علی نے جواب رضی اللہ عنہ تیچون کرواجن چلی اکثر رضی اللہ صلی اللہ علیہ وسلم بڑی راحت میں جواب دو جوان کرواجن چلی اکثر تے نساز جسمی غلطی یا رسول اللہ صلی اللہ علیہ وسلم البتہ اخ غلطی چتے ہوسی یم ساتن سو کوٹ مارنے چھ دیوان تم چنے پر کھسا کم سے کم سے کوز کرواج داس پای مری کی مصطفی دوزاز کہا کرواج کہاں کرواج مزن چ اکری کرواج جو اندھری شو سچ حضرت علی کی شتی گا رضی اللہ تم نے یم ساتن یہ اورم مارنے چھ دیوان کی مصطفی چھ نظر کھسا جانور سے یم سو سو یو اور مطلب بان مزن کیا اس کی نبی رحمت صلی اللہ علیہ وسلم آئی حضرت عائشہ چھ کوشش حضرت عائشہ چھ دانس تم چوک بنا اوٹ مانڈا مگر ایم چھ نندر ایم چھ نندر قسمت پیغمبر کریم علیہ الصلوۃ والسلام پر پنے دس مبارک ہر قسمت اور ایم پتہ لوگ پنے دس مبارک سے کر اوٹ مانڈو یہ چھ واضح دلیل اگر خاندار اس کو ساتھ کمزور ہے مدد کر لو مدد کر لو خاندار خاندار کا سمجھ لیے کہ خاندار جو جھوٹے کی دو یا پر گستا پر گڑس پر ابد کون ہے عزت کون ہے مقام کون ہے مرتبہ یمن کون ہے سری چھ کون مانند مرتبہ جو محمد صلی اللہ علیہ وسلم نے رحمت اللہ صلی اللہ علیہ وسلم یہ زکور ہے نواز کو دین کا کور ہے پاس کر سکتے من دین کون صحیح بات ہے صحیح ادب ہے قیامت کے دو آسو ساری ترسان اس کرنا پانی دیدار مسیح محمد رسول اللہ صلی اللہ علیہ وسلم مگر رسول اللہ صلی اللہ علیہ وسلم رحمت اللہ صلی اللہ علیہ وسلم فرمو کہ یہ کوئی موت باس قیامت کی تو یہ کوئی مشبہ کا بین آسانی ہے یوں تا نزدیک آس کوئی موت بین محمد ان کو تن بڑھ دعوت کیا چھو اس کوئی موت یہ چھوڑی کوئی موت دمان کی ایسی اس میں چھو آسانی سلام علیہ وسلم اڑ گمن گمن چھ دمان ایسی اس کوئی آسانی مجھو دمان دنوائی کرد آتا تمام مال اللہ پہ قائد تمام مال اللہ پہ قائد البتا یہ چھو کوشش مگر دیوان دبان کور کیا گئی کور کیا چھو دبان کور گئی رحم یا کار اس مدن کور آئیسے سو رحم دی رحم واقعی چھو رحم دی یہ کوئی طریق ہو چھو رحم دی کیا جن کور انہیں جری بچ پگا آخ انسان یہ من جہنم دی رحم یہ من کور میں زیو عزت و احترام کر اللہ تعالیٰ کے نمی سینی کامیاب یا مجمس کے کامیاب پتی تھی اسلام و دبی زلیرہ اللہ تعالیٰ کے نمی رزر آتا خیر کرنا و آتا مانو ان احمی سے در محبت تھا وہ جو خیوہ محبت انشاءاللہ محبت ہے وقت مانو ان جو محبت تھا وہ سوچا کہ سوری عرب سوزنی کے گوندے پر انزے وہ سوچا نہیں کیا مطلب سوری عرب سوزنی مسار کرتے کھان دوئے سے یور خوزگور یوان زمان چھتے سوزنی یہ کس مونتا ذکر چکوز اکھا روزا اگر چھ میں گاند پر جھٹے کو اگر میں بیس کو جھٹے کر کے جمادت کرنا اگر کا دوڑو دیوان اس کشتواڑ دیوان اس میں نے یہ وادیوں کو آسان ایسی سے مدد پوری باسا کی شروع دور اس باسا کی شروع جس کوشت پر چھ دمان دمان پرن آس بس کھسا واقعی چھ میں پرن بس کھسا یمن جت کے حجاج کی راہ پر مطلب میں کوئی یمن رہبری کر کے یمن رہنمائی کر میں چھتا بات غربہ سے شروع دیو رفت دیو قاجر انشاءاللہ مگر پانون چھو محبت ساتھ دو الحمدللہ دیمان حجاجی کرام مولن چھو گیا واریا حجاجی واریا حجاجی آخر سو بزرگ تو نیسے دیو مرحس دیو اس کتاب آخر دیو اس کتاب آخر میں اس کے سب یہ کتاب کیا شکا رہا ہوں کہ میں ہاں چھو مدینہ کا شکا میں اس کے پر تو میں ہاں چھو روزے آخر از بکرن بہن میں یہ نار کتاب تیجی بارے مگر یہ کتاب پر آدمازن چھوی شرکی آتی ہے آدمازن چھوی بدعاتی ہوتا ہے یہ من شاہر ہوتا ہے کوشر شاہر ہوتا ہے لیکن وہ تجھے یہ کوئی میں انہیں مسلم انہیں سپوس بولا کوشر پر عزیز کا میں انہیں مسلم مدینہ تو عزیز کا پروائی نہیں چھوکی اگر تحتیر گمبد خزان ذکر ہے پرات کی شاہر کا پروائی البتہ یہ تو یہ ہوتا ہے شاہر بچی تھی مجھے بس مہارا باقی نہیں کیا تو کیا اس کو نہیں جانتے میں بس یہ کتاب مزوں جو دل کی یہ نہ پائے گمری کے مصطفی صلی اللہ علیہ وسلم فرمود تم تے تھا بھی کتاب ستن بہتا تم جن کتاب ہی کرو سوس شرک یاد مزلا بس بدعت مزلا بس مگر تمن معتمرین ان مت تمن عمر کرن والے مزوں جو جس کا بھی تو مت بول کر کرن سے دعا کر کے پائیں دعا جو کہ مسائل اللہ سبحانہ و تعالی سے محنت چاہیے قرآن اسلام اکھال اس مزل پانوئی محبت سان روجو پانوئی بائی چارہ سان روجو حکومت سان روجو
اسلام یا مقامران انشاءاللہ جمعیت اہل حدیث جمعہ کشمیر کے طرف جو مختلف پروگرام آسن تمن پروگرام منظر میں شرکت کریں چاہے سو پروگرام دعوتی آسن تعلیمی آسن دفاعی آسن پرہ کن چیز منظر میں شرکت کریں وہ تو سوشل میڈیا سے پر منچن وہ تو غالباً کہتا ہم آجی سنگی بنیاد کا دیل سیروان سیروان سنگی سنگی بنیاد آرام پر واریا لوگ کچھ میں سوشل میڈیا سے پر تک یہ واریا آسن یا مسجد ایسا یہ مسجد تقوی میں چھو آسن مجھے سو دیکھ پروگرام دیا مسجد آمدن اجتماع سمسکار تم ساتھوں سے تعمیر کر سکتے ہیں آپ نام سمجھن وان کو کہ تم ساتھوں سے مسجد تعمیر کر سکتے ہیں الحمدللہ اس کی مسجد وجود کو میں انتہائی دل خوش یہ سوری منظر وجود کو میں انتہائی دل خوش کہ یہ کیا لوگ کی واقعی رب محبت دل قرآن ان شاء اللہ یہ کی اور تیرے محبت سان اللہ تعالی کرے عزت عطا کام یہ بھی کروا تا ہے کائنات ٹھیک ہے زندگی پہ کوئی بھروسہ نہیں زندگی پہ کوئی بھروسہ نہیں اگر تو پنس بھی سکتے مزدری سان راکھنا تے جو رب نے کہنا جواب دے محبت کر اگر جو اور کا ان پوری اور دار سلام کا پرواہ چھڑ کے پانوں کی محبت اللہ تعالی کرے کامیاب اس کو ایجاب قبول تے پانوں کے سماج کے سلام یہ محمد